یِتھ کٔنۍ زَن تۄہہِ پَتہ چھِ کہِ جموں کَشمیٖر گورمنٹَن چھِ اَکھ سِکیٖم بیک ٹُو دَ وِلیج، یعنی گامَن کُن رُخ کَرنُک اَکھ سِکیٖم کٔرمٕژ لانچ، یَتھ منٛز زَن بُنیٲدی مقصد چھُ کہِ یُس زَن گورمنٹَس ایڈمِنِسٹریشنَس تہٕ لُکَن درمیان رٲبطہٕ چھُ سُہ گژھِ زیادٕ مضبوٗط تہٕ بیٚیہِ گرٛاوُنٛڈ لٮ۪ولہِ پٮ۪ٹھ یہِ تَتھ باضٲبطہٕ کٲم کَرنہٕ. اَمہِ حوالہٕ چھُ پوٗرٕ رِیاستَس منٛز 10 پٮ۪ٹھٕ 17 جوٗنَس تامَتھ پرٛٮ۪تھ کُنہِ أکِس پَنچایت حلقَس منٛز أکِس أکِس گیزٹِڈ آفِسَرَس پروگرام دورٕ کَرنُک، ییٚتہِ یَتھ دوران زَن تِم دۄن دۄہَن تہٕ بیٚیہِ أکِس راتَس تَتھ علاقَس منٛز لٲزمَن رُکُن چھُ تِمَن، تہٕ تَتھ دوران چھُ تِمَن لُکَن سۭتۍ خاص طور سے یِم اَسہِ پَنچایت راج یونیورسٹین ہٕنٛدۍ مٮ۪مبٲرٕس چھِ، چاہے وہ پنچ چھِ، سرپنٛچ چھِ، بیٚیہِ یِم زَن تَتہِ مُلٲزِم خاص طور سے چھِ گرٛاوُنٛڈ لٮ۪ولہِ پٮ۪ٹھ، چاہے تِم آنٛگَنواڑی ؤرکٲرٕس چھِ، آشا ؤرکٲرٕس چھِ یا باقٕے عملہٕ چھُ گورمٮ۪نٛٹ کہِ طرفہٕ، یِم زَن ڈِفرَنٹ سِکیٖم چھِ تَتہِ باوَر اَنان، تِمَن سۭتۍ اِنٹرٛیکشَن کَرٕنۍ، تِمَن سۭتۍ تِمَن نِش فیٖڈ بیک حٲصِل کَرُن. اَمہِ مٔزیٖد یُس زَن یہِ پروگرام سٲنِس بارہمولہ ڈِسٹرکَس منٛز عملاونُک چھُ، تَتھ منٛز چھِ اَسہِ 402 پَنچایت حلقہٕ، یَتھ منٛز زَن اَسہِ 402 گیزٹِڈ آفِسَرَن ہٕنٛز تعینٲتی چھِ برونٛٹھٕے کٔرمٕژ، تِہٕنٛز ٹرٛینِنٛگ چھِ باضٲبطہٕ آمٕژ دِنہٕ، تہٕ اَمہِ علاوٕ تِہنٛدِ روزنُک، تِہنٛدِ وِزِٹ کَرنُک پروگرام سُہ تہِ چھُ حتمی طور اَسہِ تَتھ فاینَل کوٚرمُت. تہٕ مےٚ چھُ اُمید کہِ یِم زَن لُکھ چھِ تِمَن چھُ اَسہِ آلرٔڈی ڈِفرَنٛٹ سورسو ذٔریعہِ میسیج واتنٲومٕژ، لُکَن ہٕنٛدۍ ذٔریعہِ یا ڈِپاٹمنٹَن ہٕنٛدۍ ذٔریعہِ، یَتھ منٛز خاص طور بی ڈی اوز چھِ، وی ایل ڈبلیوز چھِ تہٕ بیٚیہِ تحصیٖلدارٕز چھِ، تہٕ تِم چھِ اَتھ سِکیٖمہِ ہِنٛدِس فٲیدَس مُتعلِق تہٕ اَمہِ اہمیتَس مُتعلِق گۄڈَے آمٕتۍ زانکٲری تِمَن دِنہٕ. تہٕ مےٚ چھُ پوٗرٕ اُمید کہِ ییٚمہِ ساتہٕ اَفسٲرٕس 10 پَتہٕ یِمَن علاقَن منٛز واتن، یِمَن پَنچایتَن منٛز واتن، سُہ لُکھ تُلن بھرپوٗر اَمیُک فٲیدٕ، تہٕ تَمیُک یہِ ہسا یہِ یُس زَن فیٖڈ بیک واتہِ سُہ واتہِ گورمنٹَس تامَتھ صحیح، اگر لُکھ تِمَن صحیح فیٖڈ بیک دِن تہٕ بٕتھِ یۄس پٕلینِنٛگ پَتہٕ گژھِ، تہٕ اِنشاء اللہ سۄ پٕلینِنٛگ گژھِ ایٚکاڈِنٛگلی.